پارکی صٲبن ووٚنمُت، دوٚپُن، سہل کٔرۍزٮ۪م حسابے وزن میزان، صراطس تار دیٖزٮ۪م بانوٗرِ ایمان، صراطس تار دیٖزٮ۪م بانوٗرِ ایمان۔ بیٚیہِ ترٛیش لگٮ۪م۔ نصیبا کوثرُک کٔرزٮ۪م مُدُر آب، نصیبا کوثرُک کٔرزٮ۪م مُدُر آب۔ مےٚ چھِ زٕ طمع اتھ منٛز۔ اکھ ژھلٮ۪م ترٛیش، بیٚیہِ نصیبا کوثرُک کٔرزٮ۪م مُدُر آب، وُچھن خیر الورا باجملہ اصحاب، وُچھن خیر الورا باجملہ اصحاب۔ ییٚتہِ درٛام نہٕ یہِ طمع، مگر تتہِ وُچھنٲوزٮ۪م حوضِ کوثرٕچ ترٛیش چٮ۪وان چٮ۪وان محمد رسول اللہ صلی اللہ علیہ وسلم۔ سۭتۍ آسٮ۪س اکہِ طرفہٕ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، بیٚیہِ طرفہٕ آسٮ۪س فاروق اعظم رضی اللہ تعالیٰ عنہ۔ اسہِ ووٚن پیٖرو تہِ، یُس ییٚتہِ زیادٕ تموکھ چیٚیہِ، تٔمِس چھِ ونان، یہِ چھُ تیوٗتاہ زیادٕ رٔلِتھ۔ سُہ چھُ تیوٗتاہ زیادٕ، نہ حظ، یہِ چھُ کمالُک پیٖر۔ یہِ چھُ أکسٕے مجلس منٛز چٮ۪وان 1 کِلوٗ تموکھ۔ یہِ چھُ زیادٕ، یہِ چھا رٔلِتھ؟ دپ پلتہٕ مظہرس سۭتۍ۔ کتھ سۭتۍ رٔلِتھ؟ یُس تموکھ چیٚیہِ، یُس سگریٹ چیٚیہِ، پتہٕ چھُ بیٛاکھ المیہ دپان، یہِ حظ چھُ دِلہٕ صاف، یہِ چھُ چرس چٮ۪وان۔ وٕچھ نُسخہٕ کیٛاہ چھُ۔ دپان، یہِ چھُ دِلہٕ صاف۔ تۄہہِ مولوین ہیٚکوٕ مل ٲسِتھ، مگر چرسی چھُنہٕ ملٕے۔ چرسی چھُنہٕ ملٕے۔ رۄب ییٚلہِ أمِس کھڑا کرِ، دپٮ۪س، 260 ؤرین چیوٚو تۄہہِ چرس، ملنگ بنیوکھا؟ ولہٕ آز ہایی امیُک سزا، ولہٕ آز دی امیُک عتاب۔ سگریٹ تہِ حرام، تموکھ تہِ حرام، چرس تہِ حرام، شراب تہِ حرام، غیبت تہِ حرام، سود تہِ حرام، رشوت تہِ حرام، چغل خوری تہِ حرام۔ اتھ زندگی متعلق پرژھِ پروردگار أکِس أکِس لمحس متعلق۔ كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لي فتحا مبينا، وافتح لنا وافتح لي فتحا قريبا، وعقلا كاملا وعلما نافعا، وعملا متقبلا ورزقا واسعا، وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الغائبين. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات. إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ مسلم جوان میانے، زانُن پنُن پیمبر۔ مسلم جوان میانے، زانُن پنُن پیمبر۔ مت گژھ تہٕ آن مانے، زانُن پنُن پیمبر۔ مت گژھ تہٕ آن مانے، زانُن پنُن پیمبر۔ سُہ چھُ درگُزر سراسر، سُہ چھُ رحمتُک سمندر۔ سُہ چھُ درگُزر سراسر، سُہ چھُ رحمتُک سمندر۔ تس کُن وُچھِتھ ژلان شر، زانُن پنُن پیمبر۔ تس کُن وُچھِتھ ژلان شر، زانُن پنُن پیمبر۔ تس منٛز اگر ژٕ راوکھ، ظلمات گاشراوکھ۔ تس منٛز اگر ژٕ راوکھ، ظلمات گاشراوکھ۔ دل شیشہٕ زن بناوکھ، زانُن پنُن پیمبر۔ دل شیشہٕ زن بناوکھ، زانُن پنُن پیمبر۔ رب تس سلام سوزان، تس پٮ۪ٹھ چھُ عرش نازان۔ رب تس سلام سوزان، تس پٮ۪ٹھ چھُ عرش نازان۔ سُے سون جانِ جانان، زانُن پنُن پیمبر۔ سُے سون جانِ جانان، زانُن پنُن پیمبر۔ سُہ چھُ محسنا کریما، سُہ رؤوف تہٕ رحیما۔ سُہ چھُ محسنا کریما، سُہ رؤوف تہٕ رحیما۔ سُہ چھُ بندے عظیما، زانُن پنُن پیمبر۔ سُہ چھُ بندے عظیما، زانُن پنُن پیمبر۔ مسلم جوان میانے، زانُن پنُن پیمبر۔ صلی اللہ علیہ وسلم۔ اللہ بزرگ برتر سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف تہٕ شکر و صفات۔ درود و سلام ٲسِن بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مجلس منٛز چھِ صدر محترم جمعیت اہل حدیث تحصیل مٹن۔ مجلس اندر چھِ میٲنۍ عزیز، ییٚمہِ علاقٕچ شان تہٕ رونق، میٲنۍ گوٚبٕرۍ السلفی، الحمدللہ، میٲنۍ جگرٕکۍ حصہٕ، پنٕنۍ محسن صٲب۔ مجلس اندر چھِ امام محترم، خطیب محترم جامع اہل حدیث، ویری عزیزم محمد اقبال ڈار حفظہ اللہ۔ مجلس اندر چھُ تۄہہِ عظیم انسان تشریف فرما، یِم ہر رنگ چھِ قابل مبارک، قابل دید تہٕ قابل تحسین۔ مجلس اندر چھِ بزرگن ہٕنٛز شمولیت۔ مجلس اندر چھِ اکثر نوجوانن تہٕ جوانن ہٕنٛز شمولیت۔ اسہِ سارنٕے ہُنٛد چھُ ایمان، اسہِ سارنٕے ہُنٛد چھُ اعتراف۔ دُنیا چھُ عارضی تہٕ وقتی۔ دُنیاہس چھُنہٕ دوام، دُنیاہس چھَنہٕ ہمیشگی، دُنیاہس چھَنہٕ پرماننسی، دُنیا چھُنہٕ ہمیشہٕ روزن وول۔ دُنیا چھُ وقتی، اصل زندگی چھِ اخروی زندگی۔ یِم دُنیہٕکۍ کینٛہہ ژِہۍ، کینٛہہ لمحات، کینٛہہ رٮ۪تھ، کینٛہہ ؤری، کینٛہہ دۄہ چھِ دِنہٕ آمٕتۍ، یِم کمہِ خٲطرٕ چھِ؟ الدنیا مزرعة الآخرة۔ عربی اقوالن منٛز چھُ اکھ قول، اگرچہ کینٛہہ مسلمان چھِ سمجھان یہِ چھُ حدیث، مگر یہِ چھُ عربی اقوالن منٛز اکھ قول۔ دُنیا ہسا چھُ آخرتٕچ کھیتی، دُنیا چھُ آخرتٕچ، یتھ أسۍ انگریزی پٲٹھۍ چھِ ونان as you sow, so shall you reap۔ یتھ کٲشِر پٲٹھۍ ووٚن شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، یہِ وَوَکھ سونتَے تہِ لونہٕ خردَے، ونٛدس کرِہیس عٲش تہٕ تمتاع۔ تمتاع گوٚو فٲیدٕ۔ یہِ ژٕ سونتہٕ تھایکھ ؤیِتھ، ہردٕ، ونٛدس تُلہس فٲیدٕ، ونٛدس تُلہس، ونٛدس کرکھ آرام۔ یہِ وَوَکھ سونتَے تہِ لونہٕ خردَے، ونٛدس کرِہیس عٲش تہٕ تمتاع۔ وۄنۍ کُس چھُ دانا؟ مٔٹۍ پوریُک ٲسۍتن، نٲلِنُک ٲسۍتن، نبوٗکُک ٲسۍتن، آنٛگیُک ٲسۍتن، ویٖریُک ٲسۍتن، لٲزبلُک ٲسۍتن، بازرُک ٲسۍتن یا گامُک ٲسۍتن۔ کُس چھُ یِمو منٛز دانا؟ کُس چھُ؟ پہلوانو ہاو پنٕنۍ مردی، دم دم پرسا اسم اللہ۔ بار بار بوٗزِ، بار بار ہیٚزِ کلامِ رب، کلامِ محمد رسول اللہ صلی اللہ علیہ۔ اگر نہٕ ہیٚچھکھ، اگر نہٕ وَوَکھ، اگر نہٕ لوننہٕ خٲطرٕ، اگر نہٕ ونٛدٕ خٲطرٕ تیٲری تھایکھ، سردی ہُنٛد پیٚیی سامنہٕ کرُن، مُشکِلاتن ہُنٛد پیٚیی سامنہٕ کرُن۔ اگر نہٕ تیٲری آسہِ تھٲومٕژ، یاد تھٲوزِ، رب چھُے فرماوان، اگر یتھ دُنیاہس اندر آسکھ غٲفِل روٗدمُت، کمزور روٗدمُت تہٕ نوتوان روٗدمُت، پچھتاوا چھُے پانس، کیازِ دۄہ چھُ یِنہٕ وول۔ بیان کوٚر قرآنِ مجیدن تہٕ محمد رسول اللہ صلی اللہ۔ واتقوا يوما لا تجزي نفس عن نفس شيئا۔ مٔٹۍ پورِ کہِ، نٲلہِ کہِ، آنٛگہِ کہِ، ویٖرِ کہِ، نبوٗ کہِ، دٔچھِنۍ پورِ کہِ، کھووُرِ پورِ کہِ مُسلمانا، دۄہ چھُ یِنہٕ وول۔ نۄقصان کٔرزِ نہٕ پانس۔ واتقوا يوما لا تجزي نفس عن نفس شيئا۔ أسۍ ونو اگر نہٕ کِہیٖنۍ دیُت یتھ علاقس، مگر دیُتُس سُہ ژونٛگ یُس پانہٕ تہِ روشن تہٕ یتھ سٲرسٕے علاقس کرِ روشن انشاءاللہ۔ دٔپِو انشاءاللہ۔ اگر نہٕ کِہیٖنۍ مٔٹۍ پٲرِس دیُت جمعیت اہل الحدیث جموں کشمیرن، مگر سُہ ژونٛگ دیُتنکھ یُس ژونٛگ انشاءاللہ یتھ سٲرسٕے علاقس گاشرایہِ۔ بیٛاکھ ژونٛگ چھُ وُنہِ سرینگرس منٛزٕے، تِم آیہِ نہٕ یور کینٛہہ، سُہ چھُ آنٛگِس منٛز۔ عزیزم عابد صٲب، انشاءاللہ سُہ تہِ یی پننِس موقعس پٮ۪ٹھ انشاءاللہ۔ میانیو عزیزو، ییٚلہِ تُہۍ یہِ آیہِ پٔرِو، اتہِ چھُ تنوین، اتھ چھِ ونان نکرہ۔ کیٛاہ چھِس ونان؟ تھوڑا چھُ ہیٚچھُن۔ یتھ مجلس منٛز أسۍ چھِنہٕ مخالفتٕکۍ قٲیِل، البتہ چھِ أسۍ پوٚز وننٕکۍ قٲیِل۔ اگر پوٚز کٲنٛسہِ بُرٕ لگہِ، تتھ منٛز چھُنہٕ اسہِ خوف، تتھ منٛز چھُنہٕ اسہِ ڈر۔ شیئا، کھوژ تتھ دۄہس ییٚمہِ دۄہ نہٕ کانٛہہ نفس بیٚیِس نفسس یی کُنہِ چیٖزٕ بکار۔ اتہِ چھُ نکرہ۔ عام چیٖز ٲسۍتن، خاص چیٖز ٲسۍتن، لوٚت چیٖز ٲسۍتن، گوٚب چیٖز ٲسۍتن، نہ یی اکہِ رنگہٕ بکار، نہ یی بیٚیہِ رنگہٕ بکار۔ یہِ چھُ انفرٲدی عمل، مٲلِس تہِ تہٕ ماجہِ تہِ، نیٚچوِس تہِ تہٕ کورِ تہِ، اِمامس تہِ تہٕ مُقتدیس۔ مسجدِ منٛز چھُ یِہوٚے پیغام عام کرنہٕ خٲطرٕ یہِ اہل الحدیث تہٕ یہِ مُسلمان ذِمہٕ دار۔ مسجد چھِ اَمی خٲطرٕ، یُتھ نہٕ غفلتس منٛز روزِ کانٛہہ۔ کیٛازِ؟ ربن فرموو، "لیس بأمانیکم ولا أمانی أہل الکتاب۔" مٹہِ پورِ کہِ مُسلمانہ، نٲلہِ کہِ مُسلمانہ، آنگہِ کہِ مُسلمانہ، ویٖرِ کہِ نبوک کہِ مُسلمانہ، یاد تھاو، رب فرماوان، کامیٲبی چھنہٕ چانٮ۪ن خواہشاتن پٮ۪ٹھ دارمدار تھاوان۔ کامیٲبی ہُنٛد دارمدار چھُنہٕ اہلِ کتابن ہٕنٛدِ خواہشہِ پٮ۪ٹھ۔ یہِ گوٚژھ گژھُن، یہِ گژھِ، یہِ بہٕ یژھٕ تی گژھِ، یہِ میون پیٖر یژھِ تی گژھِ، یہِ میون فقیٖر یژھِ تی گژھِ، یہِ میون درویش یژھِ تی گژھِ، یہِ میون مول یژھِ تی گژھِ، یہِ میٲنۍ موج یژھِ تی گژھِ۔ رب فرماوان، چانٮ۪ن خواہشاتن پٮ۪ٹھ چھُنہٕ کامیٲبی ہُنٛد دارمدار۔ چانہِ منشہِ مطابق کرِ نہٕ فٲصلہٕ پروردگار، نہ کرِ اہلِ کتابن ہٕنٛدِ منشہِ مطابق فٲصلہٕ پروردگار۔ فٲصلہٕ خٲطرٕ کیٛاہ چھُ معیار؟ یۄس مےٚ آیت پٔر، یۄس پارے عم چھِ، گۄڈٕنیُک سوٗرٕ چھُ تتھ سورۃ النبأ۔ سورۃ النبأ کمہِ منٛز چھُ درٛامُت؟ نبی منٛز۔ نبأ کمہِ منٛز چھُ درٛامُت؟ یعنی خبر۔ نبی چھُ درٛامُت نبأ منٛز۔ نبی چھِ أمِس اوے ونان، یہِ چھُ خبر دِنہٕ وول۔ کیٛاہ چھُ دِنہٕ وول؟ نبأ گٔے خبر، نبأ منٛز چھُ درٛامُت نبی۔ یہِ خبر بوزناون وول چھُ یتھ اُمتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیُک سوٗرٕ چھُ سورۃ النبأ، دوٚیِم سوٗرٕ چھُ سورۃ النازعات۔ دوٚیِم سوٗرٕ کیٛاہ چھُ پارے عمُک؟ مٔٹۍ پٲرِس اگر نہٕ کِہیٖنۍ دیُت ییٚمۍ مسجد شریٖفن، مگر أکسٕے ؤریَس منٛز دیُتنس سُہ بچہِ، ییٚمۍ الحمدللہ پننِس وۄستادس نِش زانویہِ تلمُذ تاہ کٔرِتھ أکسٕے ؤریَس اندر دیُت صرف فجر وقتن اوٚڑ گھنٹہٕ یا 2 گھنٹہٕ بسر کرنہٕ پتہٕ ترٛےٚ پارٕ تہٕ ژوٗرِم پارٕ حفظس اندر۔ پٔرِو الحمدللہ، پٔرِو الحمدللہ۔ دوٚیِم سوٗرٕ کیٛاہ چھُ؟ سورۃ النازعات۔ رب فرماوان کامیٲبی ہُنٛد معیار، وَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ۔ بیٚیہِ یُس تۄہہِ منٛز مٔٹۍ پٲرۍ کیو منٛز، آنگہِ کیو منٛز، ویٖرِ کیو منٛز، نٲلہِ کیو منٛز، لٲز بل کیو منٛز، بیٚیہِ یُس گامہٕ کیو تہٕ شہرٕ کیو مُسلمانو منٛز کھوٗژ۔ وَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ، بیٚیہِ یُس کھوٗژ دۄہ چھُ یِنہٕ وول، مےٚ چھُ کھڑا گژھُن در دربارِ حضرت اللہ۔ یُس کھوٗژ اتھ کھڑا گژھنہٕ کِس موقعس، یُس کھوٗژ اتھ موقعس، دوٚپُن، مےٚ چھُ کُنُے زوٚن گژھُن کھڑا در دربارِ حضرت اللہ۔ کِتھ پٲٹھۍ کرٮ۪م کھڑا؟ متفق علیہ حدیث مبارک۔ راوی چھُ عدی بن حاتم۔ راوی کُس چھُ؟ عدی بن حاتم، سٲری پٔرِو، رضی اللہ تعالیٰ عنہ۔ فرماوان چھے پتہ کھڑا کِتھ پٲٹھۍ چھُ گژھُن؟ فرماوان، ما منکم من احد، تۄہہِ منٛز چھُنہٕ کٕہٕنۍ، یہِ چھُ عموٗمس پٮ۪ٹھ کران دلالت، تۄہہِ منٛز چھُنہٕ کٕہٕنۍ، سُہ خاص چھا یا عام چھا، سُہ خاص چھا یا، سُہ گامُک چھا یا قصبُک چھا، سُہ پرے چھا یا بٹ چھا، سُہ شیخ چھا یا ڈار چھا۔ ما منکم من احد الا، چھُنہٕ تۄہہِ منٛز کانٛہہ مگر چھُ پرٛٮ۪تھ کٲنٛسہِ۔ سیکلمہ اللہ یوم القیامہ، أمِس سارنٕے مسلمانن یہِ کتھ یاد یِوان پاونہٕ، اکھ دۄہ چھُ یِنہٕ وول، ژےٚ چھُے کلام کرُن با حضرت اللہ۔ کٔمِس سۭتۍ چھُے کلام کرُن؟ حضرت اللہ۔ پانس برونٛہہ کنہِ کرِ کھڑا، ژےٚ تہٕ مےٚ، ماجن تہِ، کورٮ۪ن تہِ، ہمشیرن تہِ، پٔرمٕتٮ۪ن تہِ، ان پڑھن تہِ۔ ما منکم من احد الا سیکلمہ اللہ یوم القیامہ۔ وۄنۍ چھُ ییٚتہِ افسرس نِش گژھُن، زٕ نفر تُلن سۭتۍ۔ تُلن چھا؟ ڈی سی ین چھِ بُلٲومٕتۍ۔ أسۍ چھِ افسرن بُلٲومٕتۍ۔ کٔژ نفر تُلن سۭتۍ؟ زٕ نفر، ترٛےٚ نفر، ژور نفر۔ مےٚ نہ حظ چھُ انگریزی تگان کینٛہہ، ژٕ کرکھ توتہِ تٔمِس سۭتۍ انگریزی پٲٹھۍ کتھ۔ مگر ییٚلہِ رۄبس نِش کلام کرنہٕ خٲطرٕ چھُ اَسہِ کھڑا گژھُن، فرماوان، لیس بینہ و بین اللہ ترجمان۔ دپان، نہ آسہِ ژےٚ تہٕ رۄبس درمیان کٕہٕنۍ مٔنٛزِم یُس زن ترجمٲنی کرِ ہے۔ کُنُے زوٚن کری پننہِ دربارٕ کھڑا ذاتِ پاکہِ حضرت اللہ۔ کُنسٕے زٔنِس یی حساب ذاتِ پاکہِ حضرت اللہ۔ شیخن ونیو، شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ پانو کیٛاہ کرکھ روٗدِ محشرس، خاصن تہٕ عامن آسہِ تلواس۔ نہ تگن اسہِ یِہُنٛد کلام رِستن کھیٚنۍ، نہ تگن اسہِ شیرین پھلٮ۪ن کٕنُن، نہ تگہِ اسہِ خضرن کٕنُن یِہُنٛد کلام۔ أسۍ دِمو یِہنٛدِس کلامس سُے مقام یُس یِہنٛدِس کلامس مقام دِنُک حق کوٚر بیان ربن، رسول رحمتن صلی اللہ علیہ وسلمن۔ ییٚمۍ سٕنٛز تہِ رٕژ کتھ کتاب و سنتس سۭتۍ آسہِ رلان، سۄ کتھ ٲسۍزیو پننہِ پانہٕ اپناوان تہٕ عملاوان۔ کیازِ؟ کونوا مع الصادقین، یِم پٔزۍ گُزرے، یِم پٔزۍ آسن، تِمن سۭتۍ ٲسۍزیو پنُن پان جوڑان۔ سون چھُ ایمان، پٔزۍ چھِ اولیاء کرام، پٔزۍ چھِ اولیاء کرامن منٛز چھُ اکھ ناو کٔشیٖرِ منٛز، سُہ گوٚو شیخ نور الدین رحمت اللہ علیہ۔ امی پٔزۍ بندن چھُ ووٚنمُت، پانو کیٛاہ کرکھ روزِ محشرس، خاصن تہٕ عامن آسہِ تلواس۔ مول پلزِن گوٚبرن تتھ گرس، صبر روزِ نہٕ صابرن تِم تہِ کھٮ۪ن تراس۔ مول پلزِن گوٚبرن تتھ گرس، صبر روزِ نہٕ صابرن تِم تہِ کھٮ۪ن تراس۔ کھڑا کری کُنسٕے زٔنِس پننہِ دربار ذاتِ پاکہِ حضرت اللہ۔ فینظر ایمن منہ، یہِ شخص ییٚلہِ کھڑا یی کرنہٕ، یہِ دی دٔچھُن کُن نظرا۔ کُکُن دی نظرا؟ دٔچھُن کُن۔ فلا یری الا ما قدم، فلا یری الا ما قدم۔ یہِ دی دٔچھُن کُن نظرا۔ دٔچھنہِ تہِ یِیَس تی نظرِ یُس سوٗزمُت آسن یِمن 60 ؤرین، 70 ؤرین، 50 ؤرین، 40 ؤرین، 80 ؤرین یہِ کمومُت آسن، پنٕنۍ کمٲے یِیَس دٔچھنہِ طرفہٕ تہِ نظرا۔ علماو کوٚر تفسیٖر، محدثینو کوٚر شرح، دوٚپُکھ دٔچھنہِ طرفہٕ آسن أمِس نیکی۔ دٔچھنہِ طرفہٕ کیٛاہ آسنس؟ دٔچھنہِ طرفہٕ کیٛاہ آسنس؟ نیکی۔ وینظر شمالہ فلا یری الا ما قدم۔ یہِ دی کھووُر کُن نظرا، کھووُر کُن تہِ آسٮ۪س تی یہِ کینٛژھا کمومُت آسن۔ علماو کوٚر شرح، محدثینو کوٚر شرح، کھوورِ طرفہٕ آسن أمۍ سٕنٛز بُرٲیی تھامژٕ ذاتِ ذوالجلال حضرت اللہ۔ دٔچھُن کُن تہِ دِژٕن نظرا، اورٕ آسس پنٕنۍ نیکی، کھووُر کُن تہِ دِژٕن نظرا، اورٕ آسس پنٕنۍ بدی۔ وینظر بین یدیہ فلا یری الا النار، فلا یری الا النار۔ امہِ پتہٕ دِیہِ برونٛٹھ کُن نظرا، مگر برونٛٹھ یی نہٕ أمِس نارٕ بغٲر کِہیٖنۍ نظرِ۔ برونٛٹھ یی نہٕ أمِس نارٕ بغٲر۔ وۄنۍ فرماوان پٔزیور پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، فاتقوا النار ولو بشق تمرة۔ مٹہِ پٲرۍ کہِ مسلمانا، بچاو پنُن پان امہِ نارٕ نِش، یُس نار برونٛہہ کِنۍ آسہِ۔ ییٚلہِ یہِ کھڑا گژھن وول برونٛہہ کُن دی نظرا، اتہِ لبہِ یہِ نار، اتہِ لبہِ یہِ جہنم، اتہِ لبہِ یہِ آگ۔ فرماوان، فاتقوا النار ولو بشق تمرة ولو بكلمة طيبة ولو بكلمة طيبة۔ فرماوان، اگر نہٕ کھٔزٕر اوٚڑ یا کھٔزٕر اکھ خرچاونُک آسٮ۪س طاقت، فرماوان، نار اگر ژٕ یژھان چھُکھ پننہِ پانہٕ نِش دوٗر کرُن، تیٚلہِ دِزِ دُنیاہس منٛز پنُن پان پیش کٔرِتھ، کم از کم خرچٲیزِ اکھ کھٔزٕر یا اوٚڑ کھٔزٕر۔ اگر نہٕ وۄنۍ یوٗتاہ تہِ چھُے طاقت، اوٚڑ کھٔزٕر یا اکھ کھٔزٕر خرچاونُک، فرماوان، ولو بكلمة طيبة، تیٚلہِ بٔنۍزِ رٕژ کتھ کرن وول۔ رٕژ کتھ، رٕژ کتھ گٔے نہٕ نہ چٲنۍ کتھ نہ میٲنۍ کتھ۔ رٕژ کتھ گٔے قرآنِ مجیدُک کلام، رٕژ کتھ گٔے فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ، بیٚیہِ یُس شخص کھوٗژ، مےٚ چھُ کھڑا گژھُن در دربارِ حضرت اللہ، یُس یہِ مقام چھُ کھڑا گژھنُک، یہِ چھُ ترٛٮ۪ن معنہن منٛز۔ کٔژن معنہن منٛز؟ أتھۍ پٮ۪ٹھ کرٕ بہٕ کتھ۔ یہِ چھُ ترٛٮ۪ن معنہن پٮ۪ٹھ دلالت کران۔ گۄڈٕنیُک معنی چھُ دُنیٲوی زندگی سۭتۍ تعلق تھاوان۔ ییٚمِس یِمن 60 ؤرین، 40 ؤرین تہٕ 50 ؤرین ہٕنٛز زندگی منٛز یہِ تصور تہٕ یہِ اعتقاد روٗد ذہنس اندر نقش، ییٚمِس یہِ اعتقاد گوٚو اُجاگر، ییٚمِس یہِ تصور گوٚو اُجاگر، کُس تصور؟ کہِ مےٚ ہسا چھُ اکھ دۄہ یِنہٕ وول، مےٚ ہسا چھُ اکھ دۄہ یِنہٕ وول، ییٚمہِ دۄہ اللہ تعالیٰ ہس نِش مےٚ پننہِ زندگی ہٕنٛدِس أکِس أکِس قدمس تہٕ أکِس أکِس لفظس چھُ دیُن حساب۔ گۄڈٕنیُک معنی دُنیٲوی زندگی یۄس بہٕ بسر چھُس کران، اکھ اکھ قدم چھُ میون درج گژھان، اکھ اکھ لفظ چھُ میون درج گژھان، اکھ اکھ عمل چھُ میٲنۍ درج گژھان، اکھ اکھ حرکت چھِ میٲنۍ درج گژھان۔ میون کٕہٕنۍ تہِ قدم چھُنہٕ رب العالمین سٕنٛدِ نگرٲنی نٮ۪بر، رب العالمین سٕنٛزِ نگہبٲنی نٮ۪بر، رب العالمین سٕنٛدِ علمہٕ نٮ۪بر، رب العالمین سٕنٛدِ وٕچھنہٕ نٮ۪بر۔ یۄس تہِ بہٕ کتھ چھُس کران، یہِ کتھ چھِ برابر زانان میون پالن ہار۔ میٲنِس ربس چھُنہٕ میون اکھ لمحہ تہِ مخفی، پوشیدٕ۔ بہٕ ہٮ۪کہٕ نہٕ پنُن کٕہٕنۍ قدم کھٔٹِتھ تھٲیِتھ در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ اوے چھُ ساروی کھۄتہٕ بوٚڑ تقویٰ یِہوٚے۔ ییٚمِس یہِ تصور گوٚو ذہنس اندر کہِ مےٚ چھُ ہر جایہِ پننہِ علمہٕ سۭتۍ گیراو کٔرِتھ، مےٚ چھُ ہر جایہِ پننہِ علمہٕ سۭتۍ احاطہٕ کٔرِتھ، میٲنۍ کانٛہہ تہِ عمل چھنہٕ اللہ تعالیٰ سٕنٛدِ علمہٕ نٮ۪بر کینٛہہ۔ اوے کٔر تعریف ییٚمہِ اُمت کِس أکِس صاحبس، محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ساروی کھۄتہٕ پٔزیور حیا دار کُس چھُ؟ یاد تھٲیِو، وَأَصْدَقُهُمْ حَيَاءً عُثْمَانُ بْنُ عَفَّانَ، وَأَصْدَقُهُمْ حَيَاءً عُثْمَانُ بْنُ عَفَّانَ۔ دُنیاہس اندر چھُ، میانٮ۪ن صحابن منٛز چھُ، میانہِ اُمت منٛز چھُ ساروی کھۄتہٕ پٔزیور حیا دار، سُہ گوٚو حضرت عثمان ذی النورین رضی اللہ تعالیٰ۔ حدیث اگر تُہۍ پوٗرٕ بوٗزِو، تُہۍ بوٗزِو۔ حدیثس اندر چھُ آیت، ارحم امتی بامتی ابو بکر۔ مزٕ لگیو تۄہہِ یہِ حدیث بوزنس۔ ارحم امتی بامتی ابو بکر۔ میٲنِس اُمتس ساروی کھۄتہٕ شفقت برتن وول، ساروی کھۄتہٕ رحم دلی ہاون وول، ساروی کھۄتہٕ رحم و کرمُک کردار پیش کرن وول، سُہ گوٚو ابا بکر صدیق۔ یِم حدیث مبارک ٲسۍزیو یاد کران۔ یِم حدیث مبارک یاد کرنہٕ پتہٕ چھِ علمس منٛز تہِ اضافہٕ گژھان، بیٚیہِ چھُ میلان روحٲنی غذا۔ بیٚیہِ کیٛاہ چھُ میلان؟ روحٲنی غذا۔ ارحم امتی بامتی ابو بکر۔ میٲنِس اُمتس ساروی کھۄتہٕ شفقت کرن وول، ساروی کھۄتہٕ رحم و کرمُک کردار پیش کرن وول ابا بکر صدیق رضی اللہ تعالیٰ۔ واشدہم فی امر اللہ عمر۔ رب العالمین سٕنٛدِس دیٖنس متعلق، رب العالمین سٕنٛدٮ۪ن احکاماتن متعلق ساروی کھۄتہٕ سخت کردار ہاون وول سُہ گوٚو فاروق اعظم رضی اللہ تعالیٰ، یُس نہٕ أکِس لمحس تہِ اوس دیٖنہٕ کٮ۪ن احکاماتن منٛز کمپرومائز کرنہٕ خٲطرٕ تیار۔ ایمان اوٚنُن تہٕ اعلان کوٚرُن، وۄنۍ پرو نہٕ کھٔٹِتھ نماز، وۄنۍ پرو حرمِ کعبس اندر نماز۔ حکم اوس نٲزِل گژھان، فوراً اوس عمل کران، فوراً اوس عملاونہٕ خٲطرٕ تیار گژھان حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ واصدقہم حیاء عثمان بن عفان۔ ساروی کھۄتہٕ زیادٕ حیادار، ساروی کھۄتہٕ زیادٕ پزیور حیاہس اندر، سُہ گوٚو حضرت عثمان رضی اللہ تعالیٰ عنہ۔ یعنی ییٚمِس یہِ تصور اوس غٲلب کہِ میانہِ زندگی ہُنٛد کانٛہہ تہِ قدم چھُنہٕ اللہ تعالیٰ سٕنٛدِ علمہٕ نٮ۪بر، لہذا پزِ نہٕ مےٚ نہ دۄہلہِ اللہ تعالیٰ سٕنٛز نافرمٲنی کرٕنۍ، نہ روتلہِ اللہ تعالیٰ سٕنٛز نافرمٲنی کرٕنۍ۔ یِہوٚے معنی تہٕ یہِ کردار حٲصِل گژھُن چھُ ساروی کھۄتہٕ قابلِ قدر، قابلِ مبارک تہٕ قابلِ تحسین۔ ییٚمِس یہِ تصور گوٚو غٲلب کہِ مےٚ چھُ پرٛٮ۪تھ جایہِ اللہ تعالیٰ سٕنٛز نظر تہٕ اللہ تعالیٰ سٕنٛز نگرٲنی، یہِ انسان ہیٚکہِ نہٕ غلط کٔرِتھ۔ اگر کانٛہہ انسان گۄناہ ترٛایہِ، پُلیٖس کہِ بیٖمہٕ، سوسایٹی کیٛاہ وَنہِ، معاشرٕ کیٛاہ وَنہِ، یہِ چھُنہٕ تیوٗت رُت کردار۔ یُس گۄناہ ترٛایہِ ییٚمہِ موٗجوٗب کہِ مےٚ چھُ خوف، مےٚ گوٚژھ نہٕ پگاہ رٹُن پننِس عتابس تہٕ پننِس عذابس منٛز پروردگار، یِہوٚے خوف چھُ پسندیدٕ۔ بہٕ تارٕ تۄہہِ فکرِ۔ فرمووُکھ، ستھ شخص آسن تمہِ دۄہ عرشہِ کِس سایس منٛز۔ یتھ جماعتس تہِ کٔرِن عرشہِ کِس سایس منٛز جاے۔ سانٮ۪ن والدینن کٔرِن یہِ مقام عطا، سانٮ۪ن اولادن کٔرِن یہِ خوشخبری عطا، ونن وٲلِس تہٕ بوزن والٮ۪ن کٔرِن عرشہِ کِس سایس اندر جاے پروردگار۔ آمین یا رب العالمین۔ دپس الہی رحمتت دریائے عام۔ عمل چھم نہٕ بہٕ ہٮ۪کہٕ یہِ مقام لٔبِتھ، مگر چٲنِس رحمس پٮ۪ٹھ تہٕ چٲنِس کرمس پٮ۪ٹھ چھُم یقین۔ اوے ووٚنُس ونن وٲلۍ، دوٚپنس، الہی رحمتت دریائے عام، ازاں یک قطرۂ ما را تمام است۔ اگر یتھ جمٲژ پٮ۪ٹھ پننہِ رحمتُک اکھ قطرٕ گرکھ نٲزِل تہٕ أسۍ گژھو کامیاب۔ گژھکھ نہٕ از یتھ جماعتس مہربان، از کرکھ نہٕ یہِ خوشخبری یتھ سٲرسٕے جماعتس نصیب۔ آمین یا رب العالمین۔ سبعة یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ۔ ستہِ قٕسمہٕ کٮ۪ن انسانن دیٖوٕ تمہِ دۄہ پننِس سایس اندر جاے رۄب، ییٚمہِ دۄہ نہٕ تسٕنٛدِ سایہِ بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد۔ وٕچھ، اگر مٔٹۍ پوریُک مُسلمان، نٲلُک مُسلمان، آنٛگیُک مُسلمان، بہٕ چھُس اوے یِم بار بار یِم ناو ہٮ۪وان، یہِ چھِ مےٚ ہمسایگی۔ اور ہمسایگی منٛز چھُ مےٚ واریاہ زیادٕ مزٕ یِوان، اگر اللہ تعالیٰ مےٚ موقعہٕ چھُ دِوان کُنہِ بستی منٛز بحیثیت طالب علم کینٛہہ وننُک، امہِ سۭتۍ چھُ دِلس میلان زیادٕ اطمینان۔ از کٔر مےٚ کم از کم پننہِ ہمسایگی ہُنٛد کُنہِ حدس تامتھ حق ادا، کُنہِ حدس تامتھ حق۔ کیازِ گۄڈٕ چھُ وننہٕ آمُت، "وَأَنذِرْ عَشِيرَتَكَ الْأَقْرَبِينَ"، یِم پنٕنۍ قریب رشتہٕ دار چھِ، تِمے کھوژناوُکھ گۄڈٕنیتھ، یا رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے چھِ مےٚ خوشی گژھان، ییٚلہِ ہمسایگی منٛز مےٚ کُنہِ ساتہٕ موقعہٕ چھُ میلان، یہِ پنُن یہِ طالب علم کلام پیش کرنُک۔ اوے چھُس بہٕ بار بار یِم ناو ہٮ۪وان۔ یِم وٕچھن وٲلۍ آسن یا بوزن وٲلۍ آسن، تِم ما آسن دپان، ضروٗرت کیٛاہ چھُ؟ یہِ چھِ بستی سۭتۍ آسان پیار تہٕ محبت۔ اوے چھُس بہٕ بار بار یِمن بستین ہُنٛد کیٛاہ ناو ہٮ۪وان۔ اگر أسۍ غور کرو، رۄب دپان، تتہِ آسہِ میونُے یوت سایہِ، بیٚیہِ آسہِ نہٕ۔ اگر وۄنۍ اَسہِ بیٚیہِ کٲنٛسہِ ہٕنٛز وۄمید آسہِ، یہِ چھا ایمان کِنہٕ یہِ چھُ ایمانس منٲفی؟ یہِ چھُ ایمانس، یہِ چھُنہٕ دیٖن۔ اگر یہِ یقیٖن آسہِ، رۄبس بغٲر چھُ بیٚیہِ کانٛہہ سایہِ کرن وول، سایہِ کرن وول چھُ بس ذاتِ پاکِ حضرت اللہ، نجات دِنہٕ وول چھُ بس ذاتِ پاکِ حضرت اللہ۔ چلُن چھُ صرف رۄب سُنٛد، حُکم چھُ صرف رۄب سُنٛد، اور اتھ حُکمس ہیٚکہِ نہٕ ادل بدل کٔرِتھ۔ یہِ ژےٚ تہٕ مےٚ وننہٕ چھِ یِوان، پتہٕ لاگہِ پھلٲنۍ لڑٲے۔ اسہِ چھَنہ پننہِ یتھ ہمسایگی منٛز واریاہ بستی، تِمن چھُکھ واریاہ ووٚنمُت۔ اکہِ دۄہ گوس بہٕ ییٚتہِ بستی، چھِ اکھ بستی ہمساے، ناو ہٮ۪نہٕ بغٲر۔ ییٚلہِ بہٕ تور گوس، تتہِ اوس مےٚ أکِس دوستس نکاح کٔرِتھ۔ پتہٕ نیوٗس بہٕ تٔمۍ۔ راتھ گُزٲر مےٚ تُہنٛزِ ہمساے بستی منٛز۔ پتہٕ ییٚلہِ تتہِ کینٛہہ باحیا باعمل مسلمان آیہِ، تِمن سۭتۍ گٔے 12-1 بجے تام کتھ۔ تِمو مون، اہن حظ، یہِ چھُ قرآن، یہِ چھُ حدیث، اہن حظ، یِم چھِ اقوالِ سلف الصالحین۔ لاسٹس ووٚن تِمو اکھ کتھ، دوٚپُکھ، مےٚ وَن حظ، شیخ عبدالقادر جیلانی رحمت اللہ علیہ ہیٚکیٛاہ اللہ تعالیٰ ہس سۭتۍ قیامس دۄہ پننٮ۪ن مُریٖدن متعلق بحث و تمحیص کٔرِتھ؟ تِمو ووٚن لفظ لڑٲے ہیٚکیٛاہ کٔرِتھ؟ دوٚپُکھ، اسہِ حظ چھُ اعتقاد، سانہِ بدل ژُے لڑٲے قیامس دۄہ شیخ عبدالقادر جیلانی رحمت اللہ، یوٚتام نہٕ سُہ أکِس أکِس مۄکلایہِ، توٚتامَتھ کرِ نہٕ پنٕنۍ زُبان بنٛد، پنُن یہِ کلام بنٛد شیخ عبدالقادر جیلانی رحمت اللہ علیہ۔ یِہے خٲمی روٗز بنی اسرائیلن۔ تۄہہِ چھو کتھ فکرِ تران؟ تُہۍ تٲرزیو پننِس پانس تہِ کتھ فکرِ، مےٚ تہِ تٲرزیو فکرِ۔ تِمو تہِ ووٚن، "وقالوا لن تمسنا النار الا ایاما معدودة"۔ قرآن چھُس بہٕ ونان، بیٚیہِ چھُ سورہ بقرہ۔ "وقالوا لن تمسنا النار الا ایاما معدودة"۔ صیغہ جمعس منٛز۔ ان سب نے بیک زبان اس بات کو اپنی زبان سے ادا کیا۔ لن، ہرگز نہیں، تمسنا النار، ہمیں آگ چھوئے گی، ہمیں آگ نہیں پکڑے گی، ہمیں آگ کسی بھی صورت میں مس نہیں کرے گا۔ کیوں؟ الا ایاما معدودة۔ اگر رٹہِ تہِ وۄنۍ اَسہِ نار، صرف رٹہِ 40 دۄہن۔ کٔژن دۄہن؟ 40 دۄہن روٗد اَسہِ نِش دوٗر حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ 40 دۄہن کٔر تِمو ٹوٹھو ؤسۍ سٕنٛز پرستش۔ کٔمۍ سٕنٛز پرستش؟ ؤسۍ سٕنٛز پرستش۔ ییٚلہِ موسیٰ صٲب واپس آو، تِم گٔے امہِ چیٖزٕ نِش سٮ۪ٹھاہ زیادٕ برہمی ہُنٛد اظہار کران۔ امہِ پتہٕ کوٚر تِمو سُہ ؤسۍ قصہٕ اختتام۔ تِمو ووٚن، اسہِ رٹہِ جہنم صرف یِمنٕے 40 دۄہن، کیازِ أسۍ چھِ نحن احباؤہ۔ یاد تھٲیزیو، نحن احباؤہ، أسۍ چھِ تٔمۍ سٕنٛدۍ خاص، أسۍ چھِ تٔمۍ سٕنٛدۍ خاص، أسۍ چھِ اہل الکتاب، اسہِ پٮ۪ٹھ گٔے تورات نٲزِل۔ لہذا ہیٚکہِ نہٕ اَسہِ زیادس کالس جہنم رٔٹِتھ کینٛہہ۔ ییٚتہِ تہِ چھُ واریاہن خیال، بہٕ گوس قادری، بہٕ گوس مخدومی، بہٕ گوس چشتی، بہٕ گوس سید، بہٕ گوس فلاں، بہٕ گوس فلاں۔ مےٚ چھُ فلٲنۍ سٕنٛدِس دامنس تھپھ، مےٚ چھُ وِستٲنۍ سٕنٛدِس دامنس تھپھ، مےٚ ہیٚکہِ فلٲنۍ مۄکلٲیِتھ، مےٚ ہیٚکہِ فِستٲنۍ مۄکلٲیِتھ، مگر رۄب چھُ جواب دِوان اہلِ کتابن، وقالوا لن تمسنا النار إلا أياما معدودة تلك أمانيهم قل هاتوا برهانكم إن كنتم صادقين۔ یہ آپ لوگوں کی غلط فہمی ہے، یہ آپ لوگوں کے صرف آرزوئیں اور تمنائیں ہیں۔ اس آرزو اور تمنا کے پیچھے آپ کو کوئی دلیل حاصل، کوئی برہان حاصل نہیں ہے، کوئی سند حاصل نہیں ہے، کوئی دلیل اس کے پیچھے کارفرما نہیں ہے۔ اس کو ہم آج کی اصطلاح میں وشفل تھنکنگ کہتے ہیں، فالس تھنکنگ کہتے ہیں۔ یہِ چھو تۄہہِ خام خیٲلی۔ اللہ تعالیٰ ہن چھُنہٕ تۄہہِ یہِ وعدٕ کوٚرمُت۔ اللہ تعالیٰ ہن چھُ فرموت، ومن يعمل من الصالحات من ذكر وأنثى وهو مؤمن فأولئك يدخلون الجنة ولا يظلمون نقيرا۔ مختلف آیات چھُس بہٕ رلاوان تاکہ کتھ گژھِ واضح۔ رۄب فرماوان، یُس تہِ عمل کرن وول آسہِ، چاہے مرد آسہِ یا زٔنۍ آسہِ، مگر شرط چھُس، گۄڈٕ گژھٮ۪س آسُن ایمان۔ ییٚلہِ ایمان کِس حالتس منٛز آسن عمل کٔرمٕژ، فأولئك يدخلون الجنة، أتھۍ جمٲژ کرِ اللہ تعالیٰ کتھ منٛز دٲخل؟ ولا يظلمون نقيرا، اتھ جمٲژ سۭتۍ کرِ نہٕ خضر آنچہِ ہٕنٛدِس دِلس برابر تہِ ظُلم۔ ذاتِ پاکِ حضرت اللہ ظُلم چھُ کوٚرمُت پننِس ذاتِ اقدسس پٮ۪ٹھ حرام۔ ذاتِ پاکِ حضرت اللہ۔ فرمووُکھ، ستہِ قٕسمہٕ کٮ۪ن اِنسانن دِمہٕ بہٕ پننِس سایس اندر جاے۔ کٔژن؟ ستھ ونہٕ نہٕ بہٕ، اکھ۔ ومنهم رجل، یِمو ستو منٛز آسہِ اکھ شخص، دعته ذات منصب وجمال، ییٚمِس دعوت دی اکھ سۄ کوٗر، سۄ زنان، سۄ مستورات، یۄس اکھ آسہِ خوٗبصوٗرت، اکھ کیٛاہ آسہِ؟ بیٚیہِ آسہِ بڑِ خاندانٕچ۔ اکھ آسہِ خوٗبصوٗرت، بیٚیہِ کیٛاہ آسہِ؟ زٕ وصف کٔرِکھ ییٚتھس بیان۔ اکھ چھِ خوٗبصوٗرتی تٔمِس، بیٚیہِ کیٛاہ چھُس؟ بیٚیہِ چھِ بڑِ خاندانٕچ۔ یہِ کیٛاہ وَنٮ۪س یورٕ؟ یہِ وَنٮ۪س نہٕ یورٕ بہٕ چھُس معاشرس کھوژان۔ یہِ وَنٮ۪س نہٕ یورٕ مےٚ نِن صُبحن رٔٹِتھ۔ یہِ وَنٮ۪س نہٕ یورٕ مےٚ گژھِ مول ناراض۔ یہِ وَنٮ۪س نہٕ یورٕ مےٚ گژھِ موج ناراض۔ أمِس دی دعوت اکھ حسیٖن زٔنۍ، اکھ خوٗبصوٗرت زٔنۍ، بیٚیہِ آسہِ سۄ سٮ۪ٹھاہ بڑِ خاندانٕچ، حسب و نسب واجہِ۔ یہِ وَنٮ۪س یورٕ، فقال إني أخاف الله۔ اے میٲنۍ ہمشیرہ، اے میٲنۍ کوٗرِ، یہِ تہِ ہٮ۪کو أسۍ ؤنِتھ۔ کیازِ از چھِ رب تہٕ سب گٔمٕژ کُنی۔ از چھِ 50 وُہُر آسان مرد، 17 ؤرِش چھِ آسان بچی۔ یِم تہِ چھِ حالات۔ 50 وُہرِس مردس چھِ تعلقات آسان کٔمِس سۭتۍ؟ کٔمِس حظ؟ 17 ؤرۍچہِ بچی سۭتۍ۔ انا للہ و انا الیہ۔ اور یاد تھٲوزیو، یتھ قومس اندر بدکٲری گژھِ عام، تتھ قومس کرِ تِمن بٮ۪مارٮ۪ن منٛز مبتلا پروردگار۔ پروردگار یتھ جماعتس نجات، پروردگار سٲنِس سماجس نجات، پروردگار سانٮ۪ن اولادن نجات، سانٮ۪ن کورٮ۪ن ول حیاہُک لباس، شرمدٲری ہُنٛد لباس، سانٮ۪ن گوٚبرن ول حیادار لباس، شرمدٲری ہُنٛد لباس۔ آمین یا رب العالمین۔ کیازِ؟ فرمو محمد رسول اللہ، یتھ معاشرس اندر یہِ بُرٲیی ٲس، ییٚتہِ بدکٲری گژھِ عام، تِمن بٮ۪مارٮ۪ن منٛز کرٮ۪س مبتلا پروردگار۔ یِمن بٮ۪مارٮ۪ن ہُنٛد ناو تہِ آسہِ نہٕ تُہنٛدیو اسلافو بوٗزمُت، تُہنٛدٮ۪ن اسلافن اندر آسہِ نہٕ تمہِ بٮ۪مارِ ہُنٛد ناو تہِ زانٛہہ۔ اوے چھِو تُہۍ آز وٕچھان، ہمسایگی منٛز گُزریو 21 ؤرِش بچی۔ کٔژ ؤرِش؟ ناو ونہٕ نہٕ بہٕ بستی ہُنٛد، مگر بہٕ گوس تور تعزیتس۔ ییٚتھۍ اراونڈنگس منٛز، سراونڈنگس منٛز۔ کیٛاہ؟ 21 ؤرِش بچی گُزرے۔ تِژھ ٲس پٹھٲنۍ، تِژھ ٲس بہادُر تہٕ تِژھ ٲس خوٗبصوٗرت تہٕ تِژھ ٲس اللہ تعالیٰ ہن بنٲومٕژ حسین و جمیٖل۔ وٕچھن وٲلۍ تہِ گٔے حٲران۔ قبر کھننہٕ پتہٕ پیوٚو قبرِ بیٚیہِ ہن کھنٕنۍ، تیٖژ ٲسۍ بہادُر بنٲومٕژ پروردگارن۔ مگر 1.5 ؤرِیَس روٗز بٮ۪مار، 200 لچھ رۄپیہِ گٔے بٮ۪مارِ پٮ۪ٹھ خرٕچ۔ کۭتیاہ؟ 200 لچھ رۄپیہِ گٔے بٮ۪مارِ پٮ۪ٹھ خرٕچ، مگر لاسٹس انا للہ و انا الیہ راجعون۔ اگر یہِ خوف آسہِ کہِ مےٚ چھُ پرٛٮ۪تھ جایہِ وٕچھن وول ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ، ییٚلہِ پگاہ محشر گژھِ بپا، ییٚلہِ مےٚ نامہ اعمال برونٛہہ کُن یی نِنہٕ، امہِ پتہٕ یِیہِ وننہٕ، اقرأ کتابک کفی بنفسک الیوم علیک حسیبا۔ ہتہٕ سا، از چھنہٕ گواہن ہٕنٛز ضروٗرت، از چھنہٕ ہمساین ہٕنٛز ضروٗرت، از چھنہٕ کرامن کاتبیٖنن ہٕنٛز ضروٗرت، از چھنہٕ نکیر منکر سٕنٛز ضروٗرت، از چھنہٕ بیٚیہِ کٲنٛسہِ ملکہٕ سٕنٛز ضروٗرت۔ یہِ گٔیہِ کِتاب۔ کیسٹ تہِ بنن۔ اکھ گوٚو یتھ خطبس بنہِ کیسٹ یا باقٕے یِم تہِ ییٚتہِ پروگرام گٔے تِمن بنہِ کیسٹ۔ کیسٹ کۭتِس کالس پوشہِ؟ اسا 10 ؤرین، 20 ؤرین، 30 ؤرین۔ ٲخٕر کار گژھِ یہِ ڈِلیٖٹ۔ مگر چٲنۍ تہٕ میٲنۍ کیسٹ چھِ زندگی ہٕنٛز بنان۔ دۄہ چھُ یِنہٕ وول، چٲنۍ تہٕ میانہِ زندگی ہٕنٛز یہِ کیسٹ وٕچھنایہِ ژےٚ تہٕ مےٚ پروردگار۔ فرماوان، دۄہلہِ دی دۄہلہِ ہٕنٛز شکل، روتلہِ دی روتلہِ ہٕنٛز شکل۔ امہِ ساتہٕ کیٛاہ چھُ ٲسمُت؟ لایٹ کۄس چھِ ٲسمٕژ دَدان؟ تھمبہٕ کِتھ چھِ ٲسمٕژ؟ دارِ کِتھ چھِ ٲسمٕژ؟ دروازٕ کِتھ چھُ اوسمُت؟ کمرٕ کیُتھ چھُ اوسمُت؟ جاے کِتھ چھِ ٲسمٕژ؟ یہِ سٲرٕے ہیئت تہٕ کیفیت اتھ کیسٹہِ منٛز پروردگار۔ امہِ پتہٕ دپہِ ہے یہِ انسان، ہاے افسوس، ولو تری اذ المجرمون ناکسو رؤوسہم عند ربہم ربنا ابصرنا وسمعنا فارجعنا نعمل صالحا انا موقنون۔ رب فرماوان سورہ سجدہ کہِ حوالہٕ، ولو تری اذ المجرمون ناکسو رؤوسہم، ییٚلہِ تُہۍ وٕچھِو یِمن مجرمن آسہِ پننہِ جرمہٕ کہِ وجہ کلہٕ جُکِتھ در دربارِ حضرت اللہ، کلہٕ آسہِ أمِس بدکارس، سوٗد خارس، رُشوت خورس، بد اخلاقس، بے حیاہس، بے شرمس، یہِ آسہِ أمِس جُکِتھ، أمِس ژلن کرٛٮ۪کہٕ نیٖرِتھ، ربنا ابصرنا وسمعنا، اے میانہِ رب، اے سانہِ رب، تِمن کوٹھن توٚگ از وٕچھُن تہٕ از بوزُن، فارجعنا نعمل صالحا، واپس سوز تہٕ أسۍ کرو وۄنۍ اعمالِ انا موقنون۔ اسہِ گوٚو یقین، یہِ بدکٲری ہُنٛد کردار، یہِ بد اخلاق کردار، یہِ رُشوت خوری ہُنٛد کردار، یہِ بے حیٲیی ہُنٛد کردار چھُنہٕ نجات دِنہٕ وول۔ نجات دِنہٕ وول چھُ ایمانُک کردار، اعمالِ صالحاتن ہُنٛد کردار، تقوی گزار کردار، خوفِ خدا وول کردار۔ وَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ، بیٚیہِ یُس تۄہہِ منٛز کھوٗژ، مےٚ چھُ کھڑا گژھُن اَکہِ دۄہ در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ گۄڈٕنیُک معنی کیٛاہ گوٚو؟ أمِس آسہِ تصور کہِ مےٚ چھُ اللہ تعالیٰ پننہِ علمہٕ سۭتۍ ہر قدمس وٕچھان تہٕ نگرٲنی کٔرِتھ۔ یہِ گوٚو گۄڈٕنیُک معنی۔ دوٚیِم معنی گٔے، یہِ چھُ رب العالمین عظمت وول رب۔ دوٚیِم معنی گوٚو، یہِ چھُ رب العالمین جاہ و جلال وول۔ یہِ رب العالمین چھُ علی عظیم، علی عظیم۔ ولا يؤوده حفظهما وهو العلي۔ یہِ رب چھُ آسمانن تہِ رٲچھ کران، آسمانن تہِ قائم تھاوان، زمینن تہِ رٲچھ کران، مخلوقاتن رٲچھ کران، کھیاوان تہٕ چاوان۔ ولا يؤوده حفظهما۔ آسمانن تہٕ زمینن تہٕ مخلوقاتن رٲچھ کران کران چھنہٕ أمِس عظمت وٲلِس ربس تھکاوٹ گژھان۔ اگر بہٕ گھنٹس روزٕ کھڑا، وۄنۍ چھُس نہٕ بہٕ ہٮ۪کان روٗزِتھ، مےٚ چھِ تھکاوٹ۔ بیٛاکھ چھُ یُکُن پھیران، یُکُن پھیران۔ لۄکٕٹۍ گوٚبٕرۍ چھِ، یِمن کمرس چھُ تکلیف، یِمن زنٛگن چھُ تکلیف۔ پروردگارا، از کر بیمارن شفایہِ کاملہ، از کر بیمارن شفایہِ عاجلہ۔ آمین۔ مگر عزیزو، رب فرماوان، وٕچھِو میٲنۍ عظمت چھِ کیٛاہ۔ بہٕ چھُس آسمانن تہٕ زمینن رٲچھ کران، حفاظت کران، مخلوقاتن حفاظت کران، مگر اللہ تعالیٰ چھُنہٕ یہِ حفاظت کران کران تھکان۔ بہٕ کوٚت عظمت وول چھُس۔ وسع كرسيه السماوات والأرض۔ بہٕ چھُس تیُتھ عظمت وول۔ سورۃ الزمر چھُ پرُن۔ سورۃ الزمر۔ کیٛاہ فرماوان رب؟ وما قدروا الله حق قدره والأرض جميعا قبضته يوم القيامة۔ مےٚ کُن تھٲیزیو توجہ۔ وما قدروا الله حق قدره والأرض جميعا قبضته يوم القيامة۔ یِمن نہ حض تجی رب العالمین سٕنٛز عظمت پہچانٕنۍ، یوٗتاہ سُہ عظمتُک مٲلِک چھُ۔ سُہ چھُ تیوٗتاہ عظمتُک مٲلِک، سُہ تُلہِ مۄچھِ منٛز قیامس دۄہ زٔمیٖنس۔ کتھ منٛز تُلٮ۪س؟ یہِ چھُنہٕ اجازت دِوان کینٛہہ، مگر ہیٚچھناونہٕ خٲطرٕ۔ شریعت چھُنہٕ اجازت دِوان کینٛہہ۔ بہٕ زن ہاوٕ ہا یِتھ پٲٹھۍ، مۄٹھ گٔے یہِ، مگر رب العالمینس ہٮ۪کو نہٕ کُنہِ چیٖزس سۭتۍ مشابت دِتھ۔ یُس خطیب، یُس عٲلِم ونہِ، رب العالمینن چھِ تمام بندن ہٕنٛدۍ دِل رٔٹمٕتۍ دۄن انگُشتانہِ مبارکن منٛز، پتہٕ اگر سُہ یِتھ پٲٹھۍ ہایہِ، یہِ چھُنہٕ صحیح۔ کیازِ رب العالمین سٕنٛدٮ۪ن انگُشتانہِ مبارکن ہٮ۪کو نہٕ عام انگجہِ سۭتۍ مشابہت دِتھ۔ مگر سمجھاونہٕ خٲطرٕ ونہٕ بہٕ، رب العالمینس کیُتھ چھُ دستِ مبارک، یہِ چھُ سُہ پانے زانان۔ البتہ چھُ عقیدُک مسلہٕ، ربس یِم دستِ مبارک چھِ، تِم چھِ دۄشوے دٔچھِنۍ۔ رب العالمین سٕنٛدۍ دۄشوے دستِ مبارک چھِ دٔچھِنۍ۔ کیٛاہ چھِ؟ دٔچھِنۍ۔ کِتھ چھِ؟ تہِ چھُ زانان پانہٕ ذاتِ پاکِ حضرت اللہ۔ جاء حبر من الأحبار إلى محمد صلى الله عليه وسلم۔ یہِ آیت یۄس سورۃ الزمرٕچ۔ اکہِ دۄہ آو اہلِ کتابو منٛز اکھ عٲلِم، عٲلِمو منٛز، تِہنٛدیو عٲلِمو منٛز اکھ عٲلِم در خدمت محمد رسول اللہ۔ دوٚپُن، مےٚ چھُ بوٗزمُت، تُہۍ چھِو ونان، مےٚ چھُ بوٗزمُت، دینِ اسلام چھُ ونان، کیٛاہ ونان؟ قیامت ییٚلہِ بپا گژھِ، ستوٕنی آسمانن رٹہِ أکِس انگُشتِ مبارکس منٛز پروردگار۔ کٔژن آسمانن؟ ستن۔ کتھ منٛز رٹٮ۪کھ؟ أکِس انگُشتِ مبارکس منٛز۔ زٔمیٖن تہِ چھِ ستھ۔ زٔمیٖن کٔژ چھِ؟ تۄہہِ چھُوا پوٚرمُت یہِ زٔمیٖن چھِ ستھ؟ آ۔ اگر امہِ خٲطرٕ تۄہہِ حوالہٕ آسہِ ضوٚرتھ، تیٚلہِ گژھِ پرُن سورۃ الطلاق۔ کیٛاہ گژھِ پرُن؟ سورۃ الطلاق۔ تتھ منٛز چھُ واضح۔ زٔمیٖن کٔژ چھِ؟ ستوٕنی زٔمیٖنن رٹہِ بیٚیِس انگُشتِ مبارکس منٛز پروردگار۔ مۄکلے آسمان تہِ تہٕ وۄنۍ کیٛاہ روٗد؟ یِم کُلۍ روزن، کُلٮ۪ن رٹہِ بیٚیِس انگُشتِ مبارکس منٛز پروردگار۔ کٔژ گٔے؟ اللہ اکبر۔ یہِ آب، آبس رٹہِ بیٚیِس انگُشتِ مبارکس منٛز پروردگار۔ کٔژ گٔے؟ ژور۔ پوٗنٛژِم تہِ بوٗزِو۔ یِم باقٕے مخلوقات، تِمن سارنٕے مخلوقاتن رٹہِ بیٚیِس انگُشتِ مبارکس منٛز پروردگار۔ پوٚز چھا حض؟ یہِ کُس چھُ ونان؟ یہوٗدی عٲلِم۔ کٔمِس ونان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پوٚز چھا حض؟ فضحك النبي صلى الله عليه وسلم۔ یہِ بوزنہٕ پتہٕ ترٛوو اسنہٕ۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ثم قرأ وما قدروا الله حق قدره والأرض قبضته يوم القيامة۔ اے یہودی عالما، پوٚز فرمو ربِ کائناتن، یِمن ناز تگی میٲنۍ عظمت پرزناوٕنۍ، ییٚمہِ عظمتُک بہٕ مٲلِک چھُس یا رسول اللہ صلی اللہ علیہ۔ وَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ، بیٚیہِ یُس تۄہہِ منٛز کھوٗژ اللہ تعالیٰ ہس نِش کھڑا۔ مقامس کیٛاہ معنی گوٚو؟ اکھ معنی کوٚر مےٚ، دوٚیِم معنی کیٛاہ گوٚو؟ رب العالمین سٕنٛز عظمت زانٕنۍ۔ وَسِعَ كُرْسِيُّهُ السَّمَاوَاتِ وَالْأَرْضَ۔ یہِ کُرسی چھِ تیٖژ بٔڑ، آسمانو تہٕ زٔمیٖنو کھۄتہٕ بٔڑ۔ اتھ کُرسی پٮ۪ٹھ، یۄس آسمانو تہٕ زٔمیٖنو کھۄتہٕ بٔڑ، اتھ کُرسی پٮ۪ٹھ چھِ پنٕنۍ قدمانِ مبارک تھٲیِتھ ذاتِ پاکہِ حضرت اللہ۔ وٕچھ عالمو کِتھ پٲٹھۍ سمجھٲے۔ فرمووُکھ، یۄس یہِ کُرسی چھِ، اتھ کُرسی نِش چھِ ستھ آسمان، ستھ پٲنٛسہٕ باسان۔ کٔژ پٲنٛسہٕ؟ یِتھ پٲٹھۍ أسۍ رۄپے چھِنا وٕچھان، رۄپے، وَٹ رۄپے چھَنا آسان۔ اگر ستھ وَٹ رۄپیہِ ترٛاوو، یہِ چھِ مثال سمجھاونہٕ خٲطرٕ۔ یِتھ پٲٹھۍ یِم ستھ وَٹ رۄپیہِ چھِ چٲنۍ تہٕ میٲنۍ نگاہ حیثیت زانان، یِژٕے حیثیت چھِ کُرسی مقابل ستن آسمانن۔ کُرسی مقابل ستن آسمانن۔ وۄنۍ یُس ششتٕرو کوٚڑ چھُ، یاد تھٲیزیو، یُس یہِ ششتٕرو کوٚڑ چھُ، وۄنۍ یُس عرش چھُ رۄب سُنٛد، عرشس مقابل چھِ یہِ کُرسی تھاوان ششتٕرو کڑِچ حیثیت۔ ششتٕرو کڑِچ حیثیت۔ أتھۍ عرشس پٮ۪ٹھ چھُ مستوی ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، وَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ وَنَهَى النَّفْسَ عَنِ الْهَوَىٰ۔ گوٚو دوٚیِم معنی، ترٛیٚیِم معنی کرٕ بہٕ، تَمہِ پتہٕ کرو اختتام۔ ترٛیٚیِم معنی گوٚو، دۄہ چھُ یِنہٕ وول، ییٚمہِ دۄہ مےٚ اللہ تعالیٰ سٕنٛدِس دربارس منٛز حساب چھُ دیُن أکِس أکِس دانس، أکِس أکِس قدمس، أکِس أکِس لفظس، أکِس أکِس عملہِ در دربارِ حضرت اللہ جل شانہ۔ وَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ وَنَهَى النَّفْسَ عَنِ الْهَوَىٰ۔ سوال تہِ کٔرۍ واضح رۄبن۔ ییٚلہِ بہٕ کھڑا کرکھ، سوال کرے۔ سوال کِتھ کرے؟ سنن ترمذی کہِ حوالہٕ۔ ابو برزہ الاسلمی رضی اللہ تعالی عنہ، لا تزول قدم عبد یوم القیامة حتی یسأل۔ ڈلنٕے نہٕ قدم أکِس بندٕ سٕنٛدِ، اولادِ آدمہٕ سٕنٛدِ۔ کینٛہہ ہیٚکٮ۪کھ نہٕ برونٛہہ پٔکِتھ، نہ مٹہِ پٲریُک، نہ آنٛگیُک، نہ نبوٗکُک، نہ ویٖریُک، نہ لٲس بلُک، نہ انزٕ وٲلیُک، نہ نٲلُک، نہ کنٮ۪ل ونُک، نہ اَڑٕ لچھُک، نہ بیٚیہِ کُنہِ علاقُک۔ کٕہٕنۍ ہیٚکہِ نہٕ برونٛہہ پٔکِتھ۔ لا تزول قدم عبد یوم القیامة حتی یسأل عن عمره فیما افناه۔ وَن سا ہے، 60 ؤری دِژمَے، کتھ منٛز خرچٲیِتھ 60 ؤری؟ وَن سا ہے، 70 ؤری دِتۍ مےٚ، 70 ؤری کتھ منٛز خرچٲیِتھ؟ وَن سا ہے، 60 ؤری دِتۍ مےٚ، 60 ؤری کتھ منٛز خرچٲیِتھ؟ سگریٹٕے یوت چیٚیِتھ ہا؟ آز چھِنہٕ وۄنۍ سگریٹ کینٛہہ۔ سگریٹ چھا جٲیز کِنہٕ ناجٲیز؟ حلال چھا کِنہٕ حرام؟ تموک چھا جٲیز کِنہٕ ناجٲیز؟ حلال چھا کِنہٕ حرام؟ اَدٕ مولوی صٲب، مےٚ آز پریشٲنی، اَوَے چھِ سگریٹ چٮ۪وان۔ کیٛاہ چھِم؟ پریشٲنی ژَلیا سگریٹ سۭتۍ؟ سگریٹ سۭتۍ ژَلیا؟ تماکہِ سۭتۍ ژَلیا؟ وٕچھ نُسخہٕ کَتھَس گوٚو غلط۔ اَسہِ ووٚن پیٖرو تہِ، یُس ییٚتہِ زیادٕ تموک چیٚیہِ، تٔمِس چھِ وَنان، یہِ چھُ تیوٗتاہ زیادٕ رٔلِتھ۔ سُہ چھُ تیوٗتاہ زیادٕ، نہ حظ، یہِ چھُ کمالُک پیٖر۔ یہِ چھُ أکسٕے مجلس منٛز چٮ۪وان 1 کِلوٗ تموک۔ یہِ چھُ زیادٕ، یہِ چھا رٔلِتھ؟ ٹپالہِ تہٕ مظہرس سۭتۍ۔ کتھ سۭتۍ رٔلِتھ؟ یُس تموک چیٚیہِ، یُس سگریٹ چیٚیہِ، پتہٕ چھُ بیٛاکھ المیہ دپان، یہِ حظ چھُے دِلہٕ صاف، یہِ چھُ چرس چٮ۪وان۔ وٕچھ نُسخہٕ کیٛاہ چھُ۔ دپان، یہِ چھُے دِلہٕ صاف۔ تۄہہِ مولوین ہیٚکوٕ مل ٲسِتھ، مگر چرسیس چھُنہٕ ملٕے، چرسیس چھُنہٕ ملٕے۔ رۄب ییٚلہِ أمِس کھڑا کرِ، دپٮ۪س، 260 ؤرین چھو تۄہہِ چرس، ملنگ بنیوکھا؟ ولہٕ آز ہایی امیُک سزا، ولہٕ آز دی امیُک عتاب۔ سگریٹ تہِ حرام، تموک تہِ حرام، چرس تہِ حرام، شراب تہِ حرام، غیبت تہِ حرام، سود تہِ حرام، رشوت تہِ حرام، چغل خوری تہِ حرام۔ اتھ زندگی متعلق پرژھِ پروردگار أکِس أکِس لمحس متعلق۔ گوٚبرو، یاد تھٲیِو، چٲنۍ تہٕ میٲنۍ چھنہٕ کتھٕے۔ دعا اوس منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دعا کیٛاہ ٲسۍ منگان؟ اللہم حاسبنی حسابا یسیرا۔ کھوٗلِو بخاری، کھوٗلِو مسلم۔ راوی چھو موج عائشہ صدیقہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ لیس احد یحاسب الا ہلک۔ حدیث بوٗزِو وارٕ۔ لیس احد، چھُنہٕ کانٛہہ انسان، یحاسب، ییٚمِس حساب ہٮ۪نہٕ آو، ییٚمِس حساب ہٮ۪نہٕ، الا ہلک، سُہ گوٚو ہلاک۔ حدیث کٔمۍ کوٚر بیان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ قالت قلت، موج ونان عائشہ، مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، جعلنی اللہ فداک، رۄب بنٲیِن مےٚ تُہُنٛد فدٲے، مےٚ لٲگِن اللہ تعالیٰ ہمیشہ تۄہہِ بلاے، یتھ کٲشِر پٲٹھۍ ونان، لگہِ حض بلاے۔ یہِ چھِ ونان عائشہ، لگہِ حض بلاے، فدا ٲسۍ مےٚ میٲنۍ ذات یا رسول اللہ صلی اللہ علیہ وسلم۔ الیس یقول اللہ عز وجل، رۄبن چھُنہٕ حض پانے ووٚنمُت سورہ انشقاق کے حوالہٕ، فاما من اوتی کتابہ بیمینہ فسوف یحاسب حسابا یسیرا۔ وۄنۍ زانن واجِنۍ کۄس موج گٔے۔ ییٚتہِ کوٚرا زانٛہہ ماجہِ نیٚچوِس سوال، خاندارس سوال؟ یہِ آیت چھِ یہِ ونان، مےٚ وَن امیُک معنی، ووٚننسا زانٛہہ؟ وٕچھ بٲژ زٕ کیٛاہ چھِ۔ اللہ اکبر۔ وٕچھِو جوٗرۍ کیٛاہ چھِ۔ حدیث کرن بیان محمد رسول اللہ، لیس احد یحاسب الا ہلک۔ تۄہہِ منٛز چھُنہٕ کٕہٕنۍ ییٚمِس حساب ہٮ۪نہٕ آو، سُہ گوٚو ہلاک۔ موج ونان، لگہِ حض بلاے۔ رۄبے پانے ونان، فاما من اوتی کتابہ بیمینہ فسوف یحاسب حسابا یسیرا۔ ییٚمِس صاحبس دٔچھنِس اتھس کٮ۪تھ آو نامہ اعمال دِنہٕ، أمِس ہیٚیہِ سہل تہٕ آسان حساب پروردگار۔ نہ حض، مےٚ نے فکرے توٚرمُت یہِ آسان حساب کیٛاہ گوٚو۔ تۄہے ووٚنوٕ ییٚمِس حساب ہٮ۪نہٕ آو سُہ گوٚو ہلاک۔ مےٚ کر تس وضاحت، ییٚتھس کیٛاہ چھُ تیٚلہِ معنی آسان تہٕ سہل حساب ہیٚیہِ ذاتِ پاکہِ حضرت اللہ۔ فرمویس، قال ذاک العرض یعرضون۔ یاد تھٲیِو، ذاک العرض یعرضون۔ نامہ اعمال ییٚلہِ پیش یِن کرنہٕ، یِمن کُن گژھِ نظرٕے یوت دیُن پروردگار۔ کیٛاہ گژھِ دیُن؟ گوٚبرۍ تھاوان یاد، کیٛاہ گژھِ دیُن؟ نظرٕے یوت۔ ومن نوقش الحساب ہلک، ییٚمۍ سٕنٛدِس نامہ اعمالس وٕچھِتھ یہِ آو وننہٕ، اے میانہِ بندٕ، اے میانہِ بندی، یہِ کیٛازِ چھُتھ کوٚرمُت؟ سُہ گوٚو ہلاک۔ ییٚمِس وننہٕ آو، یہِ کیٛازِ چھُتھ؟ سُہ کیٛاہ گوٚو؟ ہلاک۔ اوے ووٚنُس نعت خوانن، دوٚپنس، سہل کٔری زم حسابے وزن میزان۔ مبارکی صٲبن، غلام نبی مبارکی، یتھ مسجد شریفس پٔتمِس رٮ۪تس اندر نقصان ووت، اللہ تعالیٰ کٔرِن تتھ مسجد شریفس تہِ غیبی مدد باقی مساجدن سان۔ أمی مبارکی صٲبن ووٚنمُت، دوٚپُن، سہل کٔری زم حسابے وزن میزان، صراطس تار دیٖزٮ۪م بانوٗرِ ایمان۔ صراطس تار دیٖزٮ۪م بانوٗرِ ایمان۔ بیٚیہِ ترٛیش لگٮ۪م۔ نصیبا کوثرُک کٔرزٮ۪م مُدُر آب۔ نصیبا کوثرُک کٔرزٮ۪م مُدُر آب۔ مےٚ چھِ زٕ طمع اتھ منٛز۔ اکھ ژلٮ۪م ترٛیش، بیٚیہِ نصیبا کوثرُک کٔرزٮ۪م مُدُر آب۔ وُچھن خیر الورا باجملہ اصحاب، وُچھن خیر الورا باجملہ اصحاب۔ ییٚتہِ درٛام نہٕ یہِ طمع، مگر تتہِ وُچھنٲوزٮ۪م حوضِ کوثرٕچ ترٛیش چٮ۪وان چٮ۪وان محمد رسول اللہ صلی اللہ علیہ وسلم۔ سۭتۍ آسٮ۪س اکہِ طرفہٕ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، بیٚیہِ طرفہٕ آسٮ۪س فاروق اعظم رضی اللہ تعالیٰ عنہ۔ میانیو عزیزو، وقت ہیوٚتُن ژیر گژھُن، نتہٕ کرہا بیٚیہِ، مگر از گوٚو کٲفی، سردی ہُنٛد موسم چھُ۔ البتہ کرو پننِس محترم بزرگس غلام حسن صٲبس مبارک، یُس یہِ عظیم سٹیج تعمیٖر کرنس منٛز ژےٚ ییٚتھٮ۪نس پننہِ ملکیتٕچ اکھ زٔمیٖن ٹُکرٕ وقف کوٚرُتھ۔ زٲنۍ زِ اللہ تعالیٰ ہن اوسُکھ ژٕ گورمُت امہِ خٲطرٕ۔ رب العالمیٖنن چھُے جنتس منٛز وعدٕ کوٚرمُت اکہِ گرُک۔ ربس منٛگو عرشہِ والہِ نہ صرف أمِس میٲنِس بُزرگس، أمۍ سٕنٛدِس تھُرِ مُرِ کٔرزِ جنتس منٛز اعلیٰ علیینس اندر جاے۔ پروردگارا، یِم یِہنٛدِ مَرِ گُزریمٕتۍ چھِ، تِہنٛز قبر کٔرزِ پُرنوٗر، لحد کٔرزٮ۪کھ پُرنوٗر۔ یِمو مٔزوٗرو، یِم میٲنۍ پٲٹھۍ، تُہنٛدۍ پٲٹھۍ مٔزوٗر، یِمن متعلق میٲنۍ عزیزن محسن السلفی صٲبن ییٚتھٮ۪نس، محسن مدفر السلفی صٲبن ییٚتھٮ۪نس بیان کوٚر، یِمو ییٚمہِ ایثارُک، یِمو ییٚمہِ جذبُک ییٚتھٮ۪نس پنُن کردار چھُ پیش کوٚرمُت، سُہ چھُ ہر لحاظ قابل افتخار، قابل مبارک۔ أسۍ منٛگو ربس، پروردگار کٔرنو غیبی خزانو منٛز پنٕنۍ برکت عطا۔ یِم تُہنٛدۍ اولاد چھِ، تِہنٛدِ ذٔریعہٕ شہلٲنِو چشمہٕ پروردگار، نرٮ۪ن کٔرنو رٲچھ، زیننس کٔرنو رٲچھ، میننس کٔرنو رٲچھ۔ مگر مسجد شریف چھِ بیٚیہِ تہِ تقاضہٕ کران، دپان، بہٕ چھُسو وُنہِ گرٕ کھۄتہٕ کمزور، یِتھۍ گرٕ چھِو شیٖرمٕتۍ تہٕ پوٗرمٕتۍ، تیُتھ چھُنہٕ میون تعمیٖر وُنہِ بنومُت کینٛہہ۔ میٲنِس تعمیٖرس منٛز چھو خٲمی تھٲومٕژ۔ از کرو أسۍ پننہِ طرفہٕ، اگرچہِ امہِ خٲطرٕ اجتماع چھِنہٕ أسۍ کران کینٛہہ، تتھ چھُ رۄب گواہ، مگر ضروٗرت ملحوظ تھٲوِتھ چھُس بہٕ پتہٕ مجبوٗر گژھان پننٮ۪ن سامعیٖنن، رفیٖقن تہٕ شفیٖقن یہِ وننہٕ خٲطرٕ، کم از کم ٲسِو ہر مجلس اندر پننہِ ایثارُک مظٲہرٕ کٔرِتھ اللہ تعالیٰ رٲضۍ کران، میانہِ خٲطرٕ نہٕ کینٛہہ، رۄب رٲضۍ کرنہٕ خٲطرٕ۔ وُنۍ اوس حدیث مبارک بوزان، فاتقوا النار ولو بشق تمرة، نارٕ نِش بچٲیِو پنُن پان۔ اگر نہٕ اکھ کھٔزٕر خرچاونُک چھُو طاقت، اوٚڑُے کھٔزٕر دِیِو، جہنم کہِ نارٕ نِش بچایوٕ پروردگار۔ مسجد شریفس منٛز چھِ واریاہ خٲمی باسان وُنہِ۔ قلیل مدتس منٛز یُتھ عظیم تعمیٖر کرُن، یہِ چھُ واریاہ زیادٕ مبارک بٲدی ہُنٛد حق تھاوان۔ أسۍ چھِ تۄہہِ پننہِ طرفہٕ، جماعت کہِ طرفہٕ، تحصیل جمعیت کہِ طرفہٕ، ضلع جمعیت کہِ طرفہٕ، مرکزی جمعیت کہِ طرفہٕ، حلقہٕ جمعیت کہِ طرفہٕ مبارک بٲدی پیش کران۔ تُہنٛدِس ایثارس أسۍ سلام پیش کران، تُہنٛدِس محنتس أسۍ سلام پیش کران۔ ییٚمۍ گامن یتھ مسجد سود، اللہ تعالیٰ کٔرِن یتھ گامس تہِ پنٕنۍ یٲری، پنٕنۍ یاوری۔ البتہ اگر اسہِ معلوم آسہِ ہے، یِمو چھُ از اجتماع تھوٚومُت، شاید ہٮ۪کہٕ ہو نہٕ أسۍ تیٚلہِ اجتماع تھٲیِتھ، کیازِ أسۍ چھِنہٕ کُنہِ تہِ صوٗرتس اندر ٹکراوٕکۍ قٲیِل۔ اگر یِمن اجتماعُک پروگرام اوس، برادری گژھِ تِژھ گامس منٛز تھاوٕنۍ، ییٚلہِ حنفی برادری آسہِ اجتماع، أسۍ گژھو نہٕ قطعاً تمہِ دۄہ اجتماع تھاوٕنۍ۔ مگر یاد تھٲیزیو، مےٚ چھُنہٕ معلوم کہِ تۄہہِ کر کوٚروٕ اجتماع صحیح۔ اسہِ کٔر قریباً، یُتھُے بہٕ یَلہٕ گوس، یُتھُے بہٕ سفرٕ پٮ۪ٹھ واپس آس، تَمے دۄہ چھِ مےٚ پنٕنۍ عزیٖزن، یُس میانہِ آخرت کہِ نجاتُک سبب چھُ۔ الحمدللہ، اگرچہِ مےٚ زندگی منٛز کِہیٖنۍ تہِ چھَنہٕ دولت حٲصِل کٔرمٕژ، مگر کینٛہہ نموٗنہٕ چھِ مےٚ پتھ کُن ترٲومٕتۍ، یِمن منٛز اکھ عظیٖم نموٗنہٕ چھُ میون محسن مدفر السلفی حفظہ اللہ، اطال اللہ عمرہ۔ اللہ تعالیٰ کٔرِن أمۍ سٕنٛز عمرِ تہِ برکت، یُس اَسہِ یتھ علاقس پنٕنۍ شان چھِ، بان چھِ، ییٚمۍ سُنٛد علم آسہِ، ییٚمۍ سُنٛد گرامر آسہِ، ییٚمۍ سُنٛد قرأت آسہِ، ییٚمۍ سُنٛد عربی لینگویج پٮ۪ٹھ عبور آسُن آسہِ، الحمدللہ، پننہِ جایہِ اکھ فخر چھُ، پننہِ جایہِ اکھ پراؤڈ اکھ چھُ۔ یہِ چھُ کلیت السلفی ہُک اکھ نموٗنہٕ اکھ تۄہہِ برونٛہہ کنہِ۔ یِتھی چھِ تتہِ وُنیُک تامتھ، الحمدللہ پٔرۍزیو سٲری، یِتھی چھِ اسہِ وُنیُک تام قومس 500 علماء کٔرمٕتۍ حوالہٕ۔ پٔرِو الحمدللہ۔ یِتھی گوٚبٕرۍ چھِ اسہِ کٔرمٕتۍ قومس کۭتیاہ حوالہٕ؟ 500۔ تہٕ بچی چھِ اسہِ کٔرمٕژ پٔتمہِ پروگرام کہِ حوالہٕ 90 عالمہ ڈسٹرکٹ اسلام آباد کے اوت وساطت حوالہٕ۔ اگر تُہۍ وٕچھِو پتہٕ یُس اسہِ کلیت السلفیہ بنات چھُ چلان شہرِ سرینگرس اندر، قریباً چھُ وُنیُک تام تمہِ ادارٕ کہِ حوالہٕ تہِ اسہِ 300 پٮ۪ٹھ 350 عالمہ کٔرمٕژ قومس حوالہٕ۔ پٔرِو الحمدللہ، الحمدللہ۔ تہٕ اکھ چھِ یہِ مسجد کرٕنۍ تعمیٖر، بیٚیہِ چھِ اسہِ پننِس علاقس اندر، اگر اللہ تعالیٰ ہن یوٚژھ، 14 جنوری آسہِ، 14 جنوری آسہِ دارالکتاب والسنہ کہِ حوالہٕ گۄڈٕنیُک پروگرام، ییٚتہِ یِموٕے چھِ محسن مظفر السلفی صٲبن گوٚبٕرۍ لڑکہٕ تہٕ لڑکی کَرِمٕژ تیار۔ از چھُ کفیل صٲب اسہِ تتہِ وۄستاد، اور اُمید چھِ یتھ ونٛدٕ کِس موسمس اندر کرن مزید ریوجن انشاءاللہ العزیز دارالکتاب والسنہ کٮ۪ن شاگردن دروس اللغہ العربیہ کہِ حوالہٕ محسن مظفر السلفی حفظہ اللہ، یِم آنگِکۍ، یِم مٹپٲرِکۍ، یِم نٲلِکۍ، یِم نبوکٕکۍ، یِم کنل ونٕکۍ، یِم نٲلِکۍ گوٚبٕرۍ آسن، یِم یژھان آسن عربی لینگویج بیسک حٲصِل کرٕنۍ، ویٖرِس منٛز آسہِ ییٚمہِ ونٛدٕ کہِ موسمہٕ کہِ حوالہٕ ہفتس منٛز کٔژ دۄہ تھٲیِو تُہۍ گوٚبٕرۍ؟ ترٛےٚ دۄہ تھٲیوا؟ ژور دۄہ آسن ہفتس منٛز۔ کٔژ دۄہ؟ أزۍ تھٲیزیو تُہۍ تہیہ کٔرِتھ۔ سُہ آسہِ اَکہِ اَکہِ گنٹُک پروگرام آسان، سُہ گنٹہٕ کٔرِو تُہۍ اللہ تعالیٰ سٕنٛدِ خٲطرٕ وقف، تاکہِ بیسک، پتہٕ چھُ قرآن پرنس تہِ مزٕ، پتہٕ چھُ حدیث بوزنس تہِ مزٕ، کیازِ بیسک لٹریچر تہٕ یُس زن میکزِمم لٹریچر چھُ، سُہ چھُ کتھ لینگویج منٛز؟ عربی لینگویج منٛز۔ اگر تُہۍ روٗٹس تام چھِو یژھان آیتس واتُن، اکھ گوٚو سطحی تفسیٖر یا تفسیٖر بالرأی، سُہ تفسیٖر چھُنہٕ اسلامس اندر مطلوب۔ تفسیٖر چھُ مطلوب تفسیٖر بالمأثور۔ اگر تفسیٖر بالمأثور تُہۍ یژھان چھِو، تیٚلہِ چھِ عربی لینگویج بیسک تۄہہِ حٲصِل کرٕنۍ۔ مٹپٲرِکۍ نوجوان تہِ تھاوان اور آنگِکۍ تہِ تھاوان اور بیٚیہِ تھاوان انشاءاللہ نٲلِکۍ تہِ۔ تُہۍ نیٖزیو نہٕ کہِ أسۍ چھِ مٹن تحصیلس سۭتۍ، ہُہ گوٚو ویجبیور تحصیل، أسۍ چھِ ہمسایگی منٛز، أسۍ آسو پروگرام یکجا کران۔ 14 جنوری چھُ اسہِ دارالکتاب والسنہس صُبحن 12 بجے پٮ۪ٹھ شام نمازِ تام بچن ہُنٛد تہٕ عصرٕ پتہٕ آسہِ علماہن ہُنٛد پروگرام۔ 14 جنوری تھٲیِو تُہۍ أزۍ ریماینڈرس منٛز، تھٲیوا؟ انشاءاللہ أزۍ تھٲیِو تُہۍ ریماینڈرس اندر۔ از دِمو یتھ مسجد شریفس تھوڑا، یہِ کینٛژھا یتھ پرٕ چھُ أکسٕے مجلس منٛز گژھِ نہٕ مکمل، مگر تھوڑا گژھِ 1000 رۄپیہِ، 2000 رۄپیہِ، 3000 رۄپیہِ۔ بہٕ چھُس غریٖبٕے تہٕ میٲنۍ تہِ گٔے 2000 رۄپیہِ انشاءاللہ۔ 2000 ہُنٛد چھُس بہٕ تۄہہِ وٕنکیٚسٕے وعدٕ کران تہٕ وٕنکیٚسٕے دِمہٕ بہٕ۔ یِتھے پٲٹھۍ وۄتھن نفر 50، 60 وۄتھن، 1000، 2000، 5000، 10,000، ییٚمِس یہِ کینٛژھا طاقت آسہِ، یہِ مسجد یہِ کینٛژھا وٕنکیٚس تقاضہٕ چھِ کران، تہِ کرو پوٗرٕ۔ اللہ تعالیٰ ہس منٛگو، پروردگارا، بیمارن کر شفایہِ کاملہ عطا، شفایہِ عاجلہ کر عطا۔ پروردگارا، اسہِ سارنٕے یِم تہِ پنٕنۍ احباب و اقارب چھِ گُزریمٕتۍ، میانہِ غیر موجودگی اندر چھِ مےٚ پنٕنۍ اکھ موج گُزریمٕژ، ییٚمۍ سٕنٛز اسہِ انتہٲئی زیادٕ احسان چھُ روٗدمُت دارالکتاب والسنہ بناونس اندر۔ اگرچہِ مےٚ تٔمۍ سٕنٛدِس جنازس اندر ہیٚچ نہٕ شمولیت کٔرِتھ تہٕ مگر، حلقے ویٖر 4000، وُنہِ ووت ویٖرٕے یوت تھوٚد۔ حلقے ویٖر 4000۔ کٔژ حظ؟ 5000 پنٕنۍ محترم۔ الحمدللہ رب العالمین۔ اللہ تعالیٰ کٔرِن اتھ سلسلس اندر قبول۔ سۄ موج گُزرے تہٕ تٔمۍ سُنٛد اوس واریاہ کنٹریبیوشن اَسہِ ٹُوٲرڈٕز دارالکتاب و سنہ۔ تٔمِس تہِ کٔرِن قبر پُرنوٗر تہٕ لحد پُرنوٗر۔ یِم ییٚمہِ 2000 صدر صٲب، سبزار احمد 1000۔ سبزار احمد 1000، پنٕنۍ محترم 1000 تہٕ بیٚیہِ صدر صٲب مسجد شریفٕکۍ، یِم دِوان 2000۔ الحمدللہ، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبول، خیر و برکتس اندر کٔرِنکھ جاے، تُہنٛدٮ۪ن تمام مرحوٗمیٖنن کٔرِن مغفرت۔ یِم میٲنۍ گوٚبرۍ پٔرِتھ لیکھِتھ چھِ بے روزگار، یِمن کٔرِن رُت روزگار عطا۔ فیاض صٲب دِوان 1000 رۄپیہِ، اللہ تعالیٰ کٔرِن أمۍ سٕنٛدِ جٲیز دولتس تہِ برکت، حلال دولتس برکت، نرِ کٔرنس یٲری، اللہ تعالیٰ تۄہہِ تہِ کٔرِنو پنٕنۍ یٲری۔ یِم بے روزگار چھِ، یِمن طمع چھُ وٕنکیٚنس، أنٛدرۍ کِنۍ چھُکھ دِل وٹ وٹ کران، مےٚ تہِ آسہِ ہے، بہٕ تہِ دِمہٕ ہا۔ اللہ تعالیٰ کٔرِنو تۄہہِ رُت روزگار عطا، حلال روزی کٔرِنو عطا۔ اگر نہٕ وٕنکیٚنس آسہِ تہِ کٲنٛسہِ، پٔتِم فونٛٹھ تہِ چھِ کینٛژن وٕنہِ بقایا، یُس زن ہُمہِ سفرٕ برونٛٹھ اَسہِ یتھ پروگرام کریو، سۄ فونٛٹھ تہِ چھِ وٕنہِ کینٛژن بقایا، سۄ کمٹمنٹ چھنہٕ وٕنہِ پوٗرٕ گٔمٕژ کینٛہہ۔ ییٚمہِ اجتماعٕکۍ وساطت واتہِ تِمن تام، یِمو جامع اہل حدیث جامع تقویٰ مٹی پوٗرہس وعدٕ چھُ کوٚرمُت تتھ پروگرامس اندر، سنگِ بنیاد کِس پروگرامس منٛز۔ پنٕنۍ محترم، یِم حظ چھِ اَسہِ وٕنہِ نرِ مٔدوٗرٕے، بیٚیہِ چھِنہٕ تَمہِ انداز یِم وٕنہِ سٹیبل کینٛہہ، تہٕ مگر یِم چھِ پرٛٮ۪تھ کُنہِ مجلس اندر، یِم چھِ مقام پٮ۪ٹھ، یَتھ أسۍ وَنان چھِ عیش مقام، تہٕ یِم چھِ اَسہِ تَتِکۍ پنٕنۍ عزیٖز، الحمدللہ۔ یِم چھِنہٕ کُنہِ تہِ مجلس منٛز پتھ روزان، کُنہِ ساتہٕ 100، کُنہِ ساتہٕ 1000، کُنہِ ساتہٕ 500۔ رب العالمین کٔرنَس دیٖن و دُنیا آباد، خیر و عافیتس منٛز کٔرنکھ۔ والد صٲب ٲسِکھ بیمار، تِمن کٔرنکھ شفایہِ کاملہ، شفایہِ عاجلہ۔ والدہس تہِ کٔرنکھ اللہ تعالیٰ پنُن رحم و کرم، تۄہہِ تہِ کٔرِو پنُن رحم و کرم، اہل و عیالس کٔرنکھ پنُن رحم و کرم۔ یِم بے روزگار چھِ، تِمن کٔرِن رُت روزگار عطا۔ شاہد نجار صٲب مٹی پورہ روزان، 1000 رۄپیہِ، رب کٔرِن یِہُنٛد نذرانہٕ قبول، خیر و برکت۔ شاہد آنگ، یُس زن چھُ اَسہِ شاہد گوٚبُر آنگہِ پٮ۪ٹھ، یِم چھِ دِوان 600 رۄپیہِ، رب کٔرِن یِہُنٛد نذرانہٕ قبول۔ علی محمد صٲب چھِ دِوان اَسہِ 500 رۄپیہِ۔ 500 دِوان پنُن گوٚبُر، یِہُنٛد نذرانہٕ تہِ کٔرِن قبول۔ رب، عٲش صٲب دِوان 1000 رۄپیہِ، رب کٔرِن یِہُنٛد نذرانہٕ تہِ قبول، خیر و برکتس اندر کٔرِنکھ جاے۔ رب العالمین کٔرِن ییٚمہِ گامہٕ کٮ۪ن، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن تہِ شفا، یِم گرن منٛز بیمار تِمن کٔرِن شفا، بے اولادن کٔرِن اولاد صالح عطا، مےٚ تہٕ حاضرین ہُنٛد جٲیز حاجات کٔرِن روا۔ رب دِیِن آسمٲنی تہٕ زمینی آفاتو نِش نجات، زبٲنۍ ہٕنٛدِ شر نِش، اتھٕ شر نِش دِیِن نجات۔ رب العالمین کٔرِن بوزنہٕ پتہٕ عملہِ ہُنٛد توفیق ونن وٲلِس تہِ عطا، بوزن والٮ۪ن تہِ عطا۔ رب العالمین کٔرِن سارنٕے مسلمانن ہُنٛد جٲیز حاجات روا۔ اللہ تعالیٰ کٔرِن بے اولادن اولاد صالح عطا، بے روزگارن کٔرِن رُت روزگار عطا، مےٚ تہٕ حاضرین کٔرِن اللہ تعالیٰ کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار، سارنٕے مسلمانن کٔرِن کامیٲبی تہٕ کامرٲنی عطا۔ پنٕنۍ محترم چھِ اَسہِ، یِم زن اَسہِ حسن پورِ پٮ۪ٹھ چھِ پنٕنۍ بُزرگ، یِمن تہِ ٲس ییٚتہِ بچی تہٕ سۄ گُزرے، قبر کٔرنس پُرنوٗر، لحد کٔرنس پُرنوٗر۔ اللہ تعالیٰ کٔرنس لرِ لرِ جنت عطا۔ یِم تہِ کرن۔ والد صٲب زٕ ترٛےٚ ؤری برونٛہہ گُزریمٕتۍ، مسجد شریفس کینٛہہ معاونت دِوان۔ رب العالمین کٔرنس والد صٲبس قبر پُرنوٗر، لحد کٔرنس پُرنوٗر، کامیٲبی تہٕ کامرٲنی سۭتۍ کٔرنکھ۔ ماسٹر عبدالرحمان صٲب تہِ دِوان نذرانہٕ مسجد شریفس، رب کٔرِن یِہُنٛد نذرانہٕ تہِ قبول، دیٖن و دُنیا کٔرنکھ آباد، اہل و عیالس کٔرنکھ پنٕنۍ رٲچھ تہٕ حفاظت، تُہنٛدِس اہل و عیالس سان، میٲنِس اہل و عیالس سان۔ اللہ تعالیٰ کٔرِن تُہنٛدٮ۪ن گوٚبرن تہِ ہدایت، میانٮ۪ن گوٚبرن تہِ ہدایت۔ بیٚیہِ 1500 یِوان، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبول، رب کٔرنکھ کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ ماجہِ کورِ تہِ چھِ ییٚتہِ چہِ گٔمژٕ یتھ مسجد شریفس معاونت کران، تِمن تہِ کٔرِن ٲوِل تہٕ زٲوِل مسلہٕ حل پروردگار۔ اللہ تعالیٰ کٔرنکھ کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ اکھ لۄکٹُے پنُن عزیز، پنُن رفیق اسہِ امتیاز صٲب، 3000 رۄپیہِ دِوان مسجد شریفس۔ رب کٔرِن یِہُنٛد نذرانہٕ قبول، کامیٲبی تہٕ کامرٲنی سۭتۍ کٔرنکھ ہمکنار۔ رب العالمین کٔرنکھ دیٖن و دُنیا آباد۔ اللہ تعالیٰ ہٲوِنکھ عیالس تہِ رُت بہار، مٲلِس ماجہِ تہِ رُت بہار۔ اللہ تعالیٰ کٔرِن یِمن تہِ رٕژ رٕژ کامیٲبی سۭتۍ ہمکنار، سارنٕے مسلمانن سان۔ بیٚیہِ اکہِ پھِرِ چھِ أسۍ ییٚمہِ گامہٕ کٮ۪ن تمام مسلمانن ہٕنٛدۍ مشکوٗر و ممنوٗن، یِمو ییٚتہِ یتھ مسجد شریفس آباد کرنس منٛز قلمے قدمے سخنے درہمے معاونت کٔر۔ تحصیل جمعیتٕکۍ تہِ مشکوٗر و ممنوٗن، حلقہٕ جمعیتٕکۍ تہِ مشکوٗر و ممنوٗن، پننٮ۪ن سامعیٖنن ہٕنٛدۍ تہِ انتہٲیی زیادٕ مشکوٗر و ممنوٗن، یِمو دوٗر دراز علاقو پٮ۪ٹھ تشریٖف أنِتھ یتھ مجلس رونق بخش۔ رب کٔرنو تۄہہِ دُنیا تہِ آباد، ٲخرت تہِ آباد۔ یِم چھِ صورہ میڈیکل انسٹیٹیوٹس منٛز وٕنکیٚنس زیرِ علاج اسد اللہ ڈار صٲب۔ رب العالمین کٔرِن أمِس بیمارس تہِ شفایہِ کاملہ عطا، شفایہِ عاجلہ کٔرنکھ عطا۔ یِم تتہِ باقٕے بیمار، تِمن تہِ کٔرِن شفا۔ یِم ڈسٹرکٹ ہاسپٹلس اندر یا یا آوُٹ آف سٹیشن بغٲر زِ علاج، أنٛدرِمٮ۪ن مرضن کٔرنکھ أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ محمد شفیع صٲب بیٛاکھ، تہٕ یِمن تہِ چھِ بیمار، اللہ تعالیٰ کٔرِن یِمن تہِ شفایہِ کاملہ عطا، شفایہِ عاجلہ کٔرنکھ عطا۔ تُہنٛدٮ۪ن تہٕ میانٮ۪ن بیمارن سان یِم گُزرے تِمن تہِ کٔرِن مغفرت۔ اللہ تعالیٰ کٔرِن تُہنٛز تہٕ میٲنۍ عمل پننہِ دربارٕ قبول، سکرات الموت کٔرِن سہل تہٕ آسان، سانٮ۪ن کبیرہ صغیرہ گۄناہن کٔرِن مغفرت، عیبن کٔرِن پردٕ پوشی، مٲلِس ماجہِ ؤلِن اللہ تعالیٰ عزتُک دستار، وقارُک دستار، کامیٲبی تہٕ کامرٲنی ہُنٛد دستار۔ یہِ رُت منٛگُن مشرب چھُ گژھان تہِ کٔرِن پانے عطا، یہِ رُت موٚنگ تہِ کٔرِن پننہِ دربارُک قبول۔ أقول قولي هذا، أستغفر الله لي ولكم سائر المسلمين. ما قلت صحيحا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. والسلام عليكم ورحمة الله وبركاته.